ژٕ تُلکھا پانَے کِنہٕ نہ أسۍ اَنو مِشیٖن؟ ہے، نہ، نہ، اَسہِ چھُ پنٛنِس پٮ۪ٹھ، اَسہِ چھُ پنٛنِس پٮ۪ٹھ یہِ۔ گوٚو، ژےٚ چھی نہٕ اَصلَس کینٛہہ، نیر ژٕ، بہٕ ہاوَے۔ ہے، اَسہِ چھُ پنٛنِس پٮ۪ٹھ، اَسہِ چھُ پنٛنِس پٮ۪ٹھ۔ اے خۄداے، پننُے چارٕ کٔرۍزِ۔ غریٖبن تہٕ غُرباتن چھِ وٹان آز۔ راتھ گٔیاس یتھ ہمساے گامس منٛز، وٕچھان اوسُس اتہِ طوٗفان ٲسۍ اتہِ مچاوان اتہِ یِم گورمنٹ مُلٲزِم۔ کران کیٛاہ؟ غریٖبن وٕچھان یِم ملرٕ زٕ زٕ ترٛےٚ ترٛےٚ یِم چرایہِ منٛز یِمے تُلان۔ تُہۍ چھِکھ یِم أمیٖر، ترٛپوٗر ژُپوٗر بِلڈِنٛگ چھِ یِمن آسان، کنال ہتھ ہتھ مَرٕ چھِ آسان یِمن، گورمنٹٕکۍ چھِ آسان یِمن 50 50 کنال، یِمن چھِنہٕ یِم پرٛژھان کِہیٖنۍ۔ یِم غریٖبن چھِ یِم آسان پتہٕ۔ کیٛاہ بنہِ یتھ کٔشیٖرِ؟ اگر اَسہِ اَکٕے کَتھ آسہِ ہے، یہِ گورمنٹ تہِ گژھِ ہے نہٕ زور کِہیٖنۍ۔ اَسہِ چھَنہٕ یہِ اَکٕے کَتھ تہِ کِہیٖنۍ۔ اگر أکسٕے رَزِ لَمہو، اَدٕ ما راوِ ہے 10 تہٕ 11 گاو۔ گۄڈٕ یِمو گورمنٹ لٲگۍ أسۍ تاونَس أسۍ مُلٲزِم۔ أسۍ چھِ گژھان وۄنۍ گرٕ پتہٕ گرٕ، اَسہِ دَگن اَتہِ خبر کہِ سون کُس مانہِ۔ أسۍ سوٗزہَس بہٕ نفر اَکھ، مےٚ اَڑوَتے دَگن۔ ہاں، وۄنۍ کیٛاہ کَرٕ بہٕ؟ چلو، اَسہِ تہِ چھِ پَنٕنۍ ہن مانُن۔ چلو، مےٚ تہِ چھِ یہِ ذِمہٕ وٲری، بہٕ نِباوٕ یہِ پَنٕنۍ ذِمہٕ وٲری، اَتھ کیٛاہ کَرو؟ یہِ چھُ قٕصَے یُتھُے۔ پَکھ سا پانہٕ۔ چلو، وۄنۍ خٲر۔ ہے، ستا ڈرا ہے۔ کُس ہا چھُ آلو کران؟ ہے، ییٚتہِ چھُو حظ، ہے؟ ہے، اَہن سا، ییٚتہِ چھِ، ییٚتہِ چھِ۔ ہے، تَلہٕ حظ نٮ۪بر کُن نیٖرِو جناب، رَژھ کھنٛڈ۔ ہے، خٲرٕے حظ، خٲرٕے چھا سا؟ آ، خٲرٕے چھُ، خٲرٕے چھُ۔ ہے، کیٛاہ ہسا آسہٕ؟ جلدی پہن۔ ہے خۄداے، آسہِ تام تہٕ یِم گورمنٹ مُلٲزمٕے آسان۔ خبر کَتھ پٮ۪ٹھ چھَکھ نظر پیٚمٕژ۔ یہِ کانٛہہ نظر، یوٚتام کَرے أمِس آلو، یہِ درٛاو نہٕ ذرا کینٛہہ۔ ہے، ستا ڈار۔ ہے، وَسا نیر سا یوٚکُن، ہے، کَتہِ چھُو؟ ہے، پَکھ سا دٔستی۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا، ہے، حال ہاتھ ما چھُ تیٖژاہ پٮ۪وان کَرٕنۍ؟ ہے، کیٛاہ سا؟ آ، ٹھیٖک، اَصٕل پٲٹھۍ۔ گَرِ چھُو ٹھیٖک؟ شُکُر، شُکُر۔ ژٕ وَن تہٕ اَسہِ، گَرٕ مٲلِک چھُکھا ژٕے؟ اَہَن سا، بٕے چھُس۔ ژےٚ آلو ہَتھ وار کٔرِو أتۍ پٮ۪ٹھ۔ آ، خٲرٕے چھا سا؟ أسۍ چھِنا یہِ چرٲے، أسۍ چھِ یہِ چرٲے زٔمیٖن ما نیرِ کٲنٛسہِ، أسۍ چھِ یِمَن تھوٚد تُلان۔ اچھا۔ ژٕ وَن تہٕ مےٚ، تۄہہِ کوٗتاہ ٹایما گوٚو ییٚتہِ بَسان؟ اَسہِ چھِ ییٚتہِ گٔمٕتۍ اَکھ سَنا ییٚتہِ بَسان، جَدٕ بٕڈِ بَب تانۍ ٲسۍ بَسان ییٚتی أسۍ۔ یہِ بَنوو اَسہِ یہِ مکان نوٚوُے۔ اچھا، یہِ کٕہٕنٛدِس ناوَس چھُو تۄہہِ یہِ مکان؟ یہِ چھُ پنٛنِسٕے ناوَس، عبدالستار۔ تۄہہِ چھُ کاکد واکد چھُوا تۄہہِ؟ اَہَن، کاکد۔ أسۍ دِمو نظر۔ اَسہِ چھِنا سٲرٕے ڈِٹیل آسان ییٚتہِ۔ اَہَن سا، وٕچھِو سا۔ ییٚلہِ نیرِ کینٛہہ تہٕ پَتہٕ وٕچھو۔ ستا ڈار، ہاں؟ اَہَن سا۔ ستا ڈار۔ ییٚتہِ چھِ ہاوان 2 کنال، مگر تۄہہِ چھُو 2.5 کنال۔ اچھا۔ ییٚمہِ کِنۍ زَن تۄہہِ 10 15 مَلرَن چھُ مکان بَنومُت پٮ۪ٹھ۔ یہِ چھُو تۄہہِ چرایہِ منٛز نیران۔ کیٛاہ چھُکھ وَنان؟ آ، یہِ چھُ چرایہِ منٛز نیران۔ یہِ کیٛاہ ییٚتہِ ڈِٹیل آسان لیکھِتھ۔ یہِ چھُ تۄہہِ چرایہِ منٛز نیران۔ تُہۍ کٔرِو کٲم، تُہۍ وٲلِوا یہِ پانَے کِنہٕ أسۍ اَنو مِشیٖن؟ ہے، نہ سا، ژٕ وٕچھ سا وار، یہِ ہسا چھُ اَسہِ پنٛنِس پٮ۪ٹھ بَنومُت یہِ مکان۔ عبدالستار ڈار، ولد حض محمد رمضان ڈار۔ اچھا۔ آ، ییٚکیٛاہ یَتھ چھِ نیران ڈِٹیل۔ ہے، نہ، نہ، یہِ چھُ غلط، یہِ چھُ غلط، یہِ چھُ غلط۔ 2 کنال چھِ ہاوان، أسۍ چھِنہٕ پَنُن وَنان کینٛہہ۔ ہے، یہِ چھُ غلط، یہِ چھُ غلط۔ تۄہہِ چھُ مکان یہِ تۄہہِ تھوٚد تُلُن۔ یہِ چھُ غلط، یہِ چھُ غلط، یہِ چھُ پنٛنِس پٮ۪ٹھ مکان بَنٲیِتھ اَسہِ۔ ہے، نہ، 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 نہ۔ چلہِ نہٕ۔ مےٚ وَن حظ محمد سلطان ڈار، بہٕ نہ سا مانہٕ نہٕ یہِ۔ نہ، یہِ چھُ گورمنٹُک روٗل، اَتھ ژٕ کیٛاہ مانَکھ نہٕ؟ ہے، یہِ کیٛاہ، بہٕ چھُس نہٕ یِم کاکد ورق ورق نہ، نہ، یَتھ پٮ۪ٹھ چھِ آسان سٲرٕے ڈِٹیل آسان لیکھِتھ، ییٚتہِ چھِنہٕ چلان۔ کیٛاہ سا ڈِٹیل چھِ؟ اگر ژٕ تُلکھا پانَے کِنہٕ نہ، أسۍ اَنو مِشیٖن۔ ہے، نہ، نہ، اَسہِ چھُ پنٛنِس پٮ۪ٹھ، اَسہِ چھُ پنٛنِس پٮ۪ٹھ یہِ۔ گوٚو، ژےٚ چھی نہٕ اَصلَس کینٛہہ، نیر ژٕ، بہٕ ہاوَے۔ ہے، اَسہِ چھُ پنٛنِس پٮ۪ٹھ، اَسہِ چھُ پنٛنِس پٮ۪ٹھ۔ کیٛاہ سا چھُکھ وَنان یہِ؟ وٕنہِ اَنہٕ بہٕ ٹیٖم یَتھ، وٕنہِ اَنہٕ بہٕ ٹیٖم، کر ژٕ صبر۔ کیٛاہ سا ٹیٖم اَنَکھ، کیٛاہ سا چھُ مےٚ پنٛنِس پٮ۪ٹھ؟ ہیلو۔ خۄداے، نہ موٚزوٗرۍ کٔرۍ کٔرۍ بنایا یہِ مکان۔ یِم تہِ چھِ وَنان یِم گورمنٹ مُلٲزِم، گورمنٹ چھِ وَنان یہِ ہسا چھِ میٛٲنِس منٛز۔ کیٛاہ کَرو؟ رۄپیہِ بُہٕرۍ لٔجہِ مکان بناوان بناوان، وٕنکیٚنَس چھِ وَنان گورمنٹ یہِ ہسا چھِ میٛٲنِس منٛز، یہِ ہسا چھِ چرایہِ پٮ۪ٹھ۔ وۄنۍ کوٚت گژھو، وۄنۍ کیٛاہ کَرو کیٛاہ وۄنۍ؟ خۄدایا، وَنہٕ ہا بہٕ اَکھ کَتھا۔ ہاے خۄدایا، کَتھ اَکھ چھَم پٮ۪وان گۄڈٕ یاد۔ بٕڈبَبَن تہِ وَنیٛام یہِ کہانی۔ 1947 منٛز گٔیا یہِ اِنڈیا آزاد، ہِندُستان۔ تَنہٕ برٛونٛہہ، تَمہِ برٛونٛہہ اوس نہٕ یہِ گورمٮ۪نٛٹ کِہیٖنۍ، تَمہِ برٛونٛہہ اوس نہٕ یہِ چرٲے وَرٲے کانٛہہ دٔلیٖلٕے۔ وٕنیُک تام گٔے 50-60 ؤری آزاد گٔمتِس ہِندُستانَس۔ آز چھِ مےٚ وَنان یہِ، یہِ ہسا چھِ چرٲے، چھِ چرٲے کَڑان۔ کِس تام، أمِس کِژھ چرٲے چھِ؟ ہِندُستانَس کِژھ چرٲے چھِ؟ ہاں؟ ہِندُستانَن کَتہِ اوٚن یہِ زٔمیٖن؟ أمِس ہسا یہِ ناوَس لیکھِتھ یہِ زٔمیٖن۔ یہِ چھِ یِمَن غریٖبَن غُرباتَن چھِ کَڑان زٔمیٖن، أمیٖرَن چھِ تھاوان تٔتی۔ وۄنۍ خٲر، یہِ چھِ کٔشیٖرِ مَتیومُت یہِ زٔمیٖن کَڑنَس۔ اگر ہِندُستان منٛز وٕچھو، تَتہِ آسہِ سٲرسٕے گورمٮ۪نٛٹُکُے یوت زٔمیٖن۔ غریٖب غُربات گوٚو پَتھر ترٛاوُن لایق۔ کیٛاہ کَرو، ہاں؟ آے خۄدایا، ژٕ کر چارٕ اکھ۔ خۄدایا، کٲنٛسہِ بخشُن نہٕ ییٚمۍ گورمٮ۪نٛٹ، وۄنۍ کَتہِ بخشہِ یہِ اَسہِ غریٖبَن؟ خٲر، چلو۔